أعوذ بالله من الشيطان الرجيم بسم الله الرحيم السلام عليكم ورحمة الله وبركاته قوم خود انصاف نہ کر سکا قوم خود انصاف نہ کر سکا سچ ہے گنوں کو ماں اسپیشل نیوز ایجنسی میں آپ کا خیر مقدم ہے اس وقت ہم لے کے چلیں گے ضلع کپوارہ کے سرحدی علاقہ ہمارے نمائندے اس وقت وہاں جو تصویر ہے آپ دکھا رہے ہیں اپنی سکرین پر دیکھ رہے مظفر بٹ صاحب جو رپورٹر ہمارا نمائندہ ضلع کپوارہ سے اس وقت اپنے آپ کے ساتھ موجود ہے کیا دل تۄہہِ کیاہ چھُو ناو خانٛدارَس کیاہ چھُو ناو ژور وور اکھ چھِ اَسہِ تھٲے 10 ؤری آز أتھۍ منٛز اَتھ حظ چھِ ڈیم آب کھسان بیٚیہِ چھِ اَتھ گٔرٕد کیٚمۍ وَسان بانَن منٛز بیٚیہِ حظ چھُم خانٛدار موٚزوٗر سُہ حظ چھِنہٕ ہٮ۪کٲنی ہورٕ وٲتۍ تَس چھِنہٕ ٹھیٖک نہ چھِ ہٮ۪کان موٚزوٗر کَرُن لایق نہ چھِ کیٚنٛہہ بیٚیہِ تہِ حظ چھِ أسۍ پانہٕ علاجَس تَل دَوا پھٔلِس تَل ییٚتہِ حظ چھِ ساروِیَن ہَمسایَن پَتہ پَتہٕ کیٛاہ ووٚنُکھ دِژٕکھ حظ نظر تہٕ نیران ٲسۍ تۄہہِ کیٛاہ حظ چھُو وَنان ییٚمی مان ژٕ دِوان ٲسۍ نظر تہٕ نیران ٲسۍ کَران ٲسۍ نہٕ تُہۍ ٲسوا وَنان مطلب تُہۍ چھُو اَتھ مُستحق مطلب تۄہہِ دِمو اہن حظ آ پَتہٕ ییٚمہِ ساتہٕ دِمو یِتھ پٲٹھۍ لِسٹَس منٛز چھُنہٕ کِہیٖنۍ تہِ اَسہِ گژھِ کیٚنٛہہ بَنُن أسۍ مہ بیٚہمو أتھۍ پاڑِ منٛز أتھۍ ڈیمَس پٮ۪ٹھ تۄہہِ کیٛاہ چھُو ناو مطلب ییٚمۍ سٕنٛدِس بارَس منٛز وَنُن کہِ یُس ییٚمہِ جایہِ یہِ ڈانٛچہِ چھُ أمِس بَنٲیِتھ یہِ چھُ حق یہِ چھا مُستحق یہِ چھا حق تھاوان أمِس حظ چھُ بِچارَس أمِس چھُ آب یِتھٕے پٲٹھۍ کھسان یِم چھِ آبسٕے پٮ۪ٹھ ترٛاوان نیٚنٛدٕر اَتی ٲسۍ منٛز دۄہ دۄہ کَڑان بیٚیہِ چھِ غریٖب اِنتِہی غریٖب نظرا شَزرا دِمو تہٕ بَس یِتُے یوت چھُ بہٕ اوترٕ ییٚلہِ لِسٹ ترٛاو أمۍ آیے نہٕ لِسٹَس منٛز کِہیٖنۍ یِمَن کَران عرض کہِ أمِس بِچارِ اگر أمِس واتہِ أمِس واتہِ أمِس أمِس غریٖبَس واتہِ أمِس کیٛاہ اگر حق چھُس أمِس دیٖتو نایَن صٲفی چھِ أمِس حدٕ کھۄتہٕ زیادٕ یوٗت نایَن صٲفی اَکھ گوٚو حدٕ بیٛاکھ گوٚو حدٕ نٮ۪بَر